واے میانہِ خۄدا صٲبہ، ییٖتیٛاہ دۄہ گٔے مےٚ ژھاران تِمن پننٮ۪ن بارنٮ۪ن، مگر کُنہِ چھِم نہٕ نٔنۍ گژھان۔ پوٗرٕ جنگل ترٛووُم ژھٲرِتھ، مگر اَتھِ چھِم نہٕ یِوان کُنہِ۔ کرٕ کیٛاہ، گژھٕ کوٚت، ژھارکھ کتہِ؟ واے میانہِ خۄدا صٲبہ، وۄنۍ ییٖتنَے آر مےٚ پٮ۪ٹھ۔ 20 ؤری بعد وٕچھیم تِم پنٕنۍ بارٕنۍ۔ واے میانہِ خۄدا صٲبہ، وۄنۍ ییٖتنَے آر مےٚ پٮ۪ٹھ۔ تہٕ مےٚ دِتم تِم واپس پنٕنۍ بٲے ژھٲرِتھ، تاکہِ بہٕ تہِ روزٕ ہا تِمن سۭتۍ خۄش تہٕ خۄشحال پٲٹھۍ۔ محل خانہٕ تہِ ہٮ۪کہٕ نہٕ واپس گٔژھِتھ کِہیٖنۍ تہِ، تَتہِ ژھٕنٮ۪م باب صٲب قتل کٔرِتھ۔ واے میانہِ خۄدا صٲبہ، وۄنۍ کر تہٕ پننُے چارٕ کینٛہہ، پننُے چارٕ کر تہٕ کینٛہہ، ییٚمہِ سۭتۍ زن سٲلِم گژھِ ٹھیٖک، سٲلِم گژھِ بیٚیہِ اَکہِ لٹہِ ٹھیٖک۔ میانہِ بایو، أسۍ حظ چھِ یِوان دۄہَے، دۄہَے چھِ پننہِ أمِس بیٚنہِ أسۍ یِوان نظرِ زِ یہِ چھا ٹھیٖک کِنہٕ کِہیٖنۍ۔ مگر زانٛہہ چھِنہٕ ہٮ۪کان أمِس برونٛٹھ کُن گٔژھِتھ، زانٛہہ چھِنہٕ ہٮ۪کان برونٛٹھ کُن گٔژھِتھ، نہ کَتھ کٔرِتھ تہٕ نہ باتھ کٔرِتھ، نہ چھِ ہٮ۪کان وۄنۍ مُلاقاتٕے کٔرِتھ پننہِ بیٚنہِ سۭتۍ۔ یَنہٕ پٮ۪ٹھ أسۍ جانوَر بَنے، تَتہِ پٮ۪ٹھ چھِنہٕ بہران أمِس برونٛٹھ کُن بِلکُل تہِ گژھنَس کِہیٖنۍ۔ مگر مےٚ چھُ باسان، اَسہِ پَزِ أمِس سۭتۍ مُلاقات کَرُن۔ چھُنہ صلاح، أسۍ کَرو أمِس سۭتۍ مُلاقات۔ مےٚ باسان، یہِ ما سَمجھِ زِ أسۍ چھِ أمِس بٲے۔ مگر اگر نہٕ أسۍ أمِس سۭتۍ مُلاقات کَرو کِہیٖنۍ تہِ، مےٚ حظ چھُم باسان زِ سٲنۍ بیٚنہِ ہا گژھِ اَسہِ نِش ژھٮ۪نہٕ۔ اہن بایا، ژٕ چھکھ ونان حقیٖقت۔ بایا، ژٕ چھکھ ونان حقیٖقت۔ مگر گژھو کِتھ کٲٹھۍ أسۍ أمِس نِش؟ مےٚ نہ چھُم نہٕ وُنہِ تہِ یقیٖن زِ أمِس باسو أسۍ پنٕنۍ بٲے۔ یہِ ژھٕنہِ اَسہِ کٔڑِتھ۔ أمِس نہ باسو نہٕ أسۍ بٲے کِہیٖنۍ۔ اگر ہا وُنیُک تام اَسہِ یِوان چھِ أہُنٛد، اگر أسۍ وُنیُک تام یِوان چھِنہ أہُنٛد دیٖدار کَرُن نصیٖبَس، پَتہٕ نہ یی نہٕ سُہ تہِ کِہیٖنۍ۔ پَتہٕ کَمن گَرَن گژھو، پَتہٕ کَمن جنٛگلَن نَژو، پَتہٕ کَتہِ ژھارَن؟ کَتہِ ژھارون پَتہٕ؟ اگر أمِس باسیو زِ جانوَر چھِ یور یِوان دۄہَے دۄہَے، یہِ زَن ژٔج واپَس ییٚمہِ گَرٕ منٛز، یہِ زَن گٔے واپَس تَتھ محلہٕ خانَس منٛز، پَتہٕ کیٛاہ کَرو أسۍ بایا؟ أسۍ نہ کَرو نہٕ یِژھ غلطی بِلکُل تہِ کِہیٖنۍ۔ أسۍ ہا پیٛارو، اِنشاء اللہ گژھِ وقتَس سۭتۍ سٲلِم ٹھیٖک، بوٗزتھا؟ أسۍ ہا پیٛارو یوٚتامَتھ سٲلِم ٹھیٖک گژھِ۔ اگر نہٕ گوٚو، تیٚلہِ وٕچھو یہِ قٕسمَتَس لیٖکھِتھ آسہِ تہٕ تی کَرو منظوٗر۔ وزیٖر، مےٚ باسان، تُہۍ پرٛٲرِو ییٚتنَسٕے، بوٗزوا؟ مےٚ باسان، بہٕ اَژٕ جنٛگلَس منٛز کُنہِ سٕے زٔنِس تہٕ بہٕ کَرٕ شِکار پانَے، بوٗزوا تۄہہِ؟ مےٚ باسان، تُہۍ کٔرِو ییٚتھی، ییٚتھی کٔرِو سِپٲہی تہٕ تُہۍ اِنتظار، یوٚتام بہٕ شِکار کٔرِتھ یِمہٕ۔ کیٛازِ مےٚ باسان، ییٚلہِ أسۍ واریاہ نفر چھِنہ اِکہٕ وَٹہٕ پَکان، یِم چھِ پھرٛکھ کھٮ۪وان تہٕ یِم چھِ ژَلان۔ بوٗزوا تۄہہِ؟ بہٕ یِمو شِکار کٔرِتھ، تُہۍ پرٛٲرۍزیو ییٚتنَسٕے۔ ٹھیٖک حظ چھِ شہزاد صٲب، بوٗزوا؟ شہزاد صٲب، تی حظ سپدِ یُس تُہُنٛد حُکُم أسۍ کِتھ پٲٹھۍ حظ ہٮ۪کو تُہُنٛد حُکُم ٹٲلِتھ؟ مگر پَنُن خیال حظ تھٲیزیو۔ مےٚ حظ چھُم بوٗزمُت زِ جنٛگل چھُ واریاہ خطرناک، بوٗزوا؟ أسۍ حظ آے بیٚیہِ سرحدِ پٮ۪ٹھ شِکار کرنہٕ خٲطرٕ۔ اَمے موٗجوٗب حظ تھٲیزیو پَنُن خیال، بوٗزوا؟ أسۍ حظ پیٛارو تُہُنٛد ییٚتھٕے، یوٚتَس تامَتھ تُہۍ اورٕ یِیِو، بوٗزوا؟ جلدی حظ ییٖزیو، یَتھ حظ چھُ شام تہِ گژھن وول، بوٗزوا؟ نیٖرِو تیٚلہِ جلدی تہٕ جلدی پہمتھ ییٖزیو واپس اورٕ۔ واے میانہِ خۄدا صٲبا، بہٕ چھُس دَپان شام تہِ ووت، مگر بہٕ آوُس واریاہ زیادٕ اَندَر یَتھ جنٛگلَس منٛز، مگر شِکار تہِ بَنیوم نہٕ کِہیٖنۍ۔ وۄنۍ چھِ مےٚ باسان مےٚ گُزارٕنۍ راتھ ییٚتہِ جنٛگلَس منٛز، مگر مےٚ چھُم نہٕ عادت زٕہٕنۍ تہِ یَتھ جنٛگلَس منٛز راتھ گُزارنٕچ۔ مےٚ باسان بہٕ وٕچھِ کُنہِ جایہِ ما آسہِ کینٛہہ جھونپڑی وونپڑی، کُنہِ جایہِ ما آسہِ کینٛہہ چھپر وپر یَتھ تَل بہٕ ہٮ۪کہٕ راتھ گُزٲرِتھ، کیٛازِ بہٕ ہٮ۪کہٕ نہٕ یِتھ کٲٹھۍ راتھ گُزٲرِتھ بِلکُل تہِ کِہیٖنۍ۔ مےٚ باسان ہُتھٮ۪تھ چھِ اَکھ جھونپڑیا اَکھ، بہٕ گژھٕ اوٗرۍ تہٕ بہٕ وٕچھِ زِ اَتہِ کُس چھُ۔ دوٚپمہٕ حظ، بہٕ حظ چھُس یَتھ جنٛگلَس منٛز پھَسیومُت۔ بہٕ حظ چھُس چاہان زِ بہٕ گُزارٕ ہا نہٕ راتھ اَکھ کُنہِ جایہِ، مگر مےٚ نہ حظ چھُم نہٕ عادت بِلکُل تہِ کِہیٖنۍ یَتھ جنٛگلَس منٛز راتھ گُزارنُک۔ بہٕ حظ چھُس تھوٚکمُت سٮ۪ٹھاہ زیادٕ۔ بہٕ حظ نیرٕ صُبنَس سحرنَسٕے واپَس، اگر تُہۍ مےٚ اَکہِ راتٕچ ییٚتہِ شۄنٛگنہٕ خٲطرٕ جاے دِیِو، بوٗزوا؟ میٛانہِ طرفہٕ نہ حظ واتِوٕ نہٕ تۄہہِ بِلکُل تہِ تکلیٖف کٕہٕنۍ نہٕ۔ بہٕ چھُسو تۄہہِ وعدٕ کران، بہٕ حظ نیرٕ صُبنَس سُلے گاش یِنہٕ برونٛٹھٕے حظ نیرٕ، سحر وقتَنٕے حظ نیرٕ، مگر مےٚ دیٖتو مہربٲنی کٔرِتھ، مہربٲنی کٔرِتھ دیٖتو مےٚ اَکہِ راتہٕ خٲطرٕ جاے۔ واے میٛانہِ خۄدایا، بہٕ چھُس سونٛچان ییٖژاہ کَتھٕ وَنہِ مےٚ أمِس، مگر أمۍ دیُت نہٕ أکِس کَتھِ تہِ جواب۔ بَس ہووُن دروازَس کُن اِشارٕ۔ میٛانہِ خۄدا صٲبا، باسان، یہِ ما چھِ خانٛدارَس، خانٛدارنہِ، یہِ ما چھِ کھوٗژمٕژ، اَوَے ما چھِ خانٛدارَس پیٛاران۔ چھُنہ صلاح بہٕ تہِ کَرٕ پانَس آرام گھنٹہٕ کھنٛڈ۔ مےٚ تہِ کیٛاہ چھُ أمِس کَرُن؟ بہٕ تہِ وۄتھٕ صُبنَس تہٕ بہٕ تہِ نیرٕ پانَس خۄدایَس حوالہٕ۔ دوٚپمو حظ، دوٚپمو، بہٕ حظ چھُس تُہُنٛد سٮ۪ٹھاہ شُکُر گُزار زِ تۄہہِ دیُتوٕ مےٚ أکِس راتَس یَتھ پنٛنہِ جھونپڑی منٛز آرام کرنہٕ۔ بہٕ حظ اوسُس واریاہ، واقعی اوسُس بہٕ واریاہ زیادٕ تھوٚکمُت، مگر شُکُر حظ چھُ تُہُنٛد۔ مگر مےٚ حظ سوٗنٛچُم کالہٕ زِ تُہۍ ما چھِو خانٛدارَس پیٛاران، سُہ یِیِو اورٕ تہٕ آیہِ گٔیو کَتھ، مگر مےٚ نہ حظ وُچھُم نہٕ یور یِوان بِلکُل تہِ کِہیٖنۍ۔ تُہۍ تہِ چھِو نہٕ کَتھا کَران بِلکُل تہِ کِہیٖنۍ۔ خٲرٕے چھا؟ مےٚ ؤنۍ تو، تُہۍ کیٛاہ کَران ییٚتہِ؟ تُہۍ ہے روزان تہٕ روزان کٔمِس سۭتۍ چھِو ییٚتہِ ٲخٕر؟ واے میٛانہِ خۄدا صٲبا، یہِ چھَنہٕ کَتھ کَران بِلکُل کِہیٖنۍ۔ کیٛاہ کَرٕ بہٕ؟ مےٚ باسان، بہٕ اَنَن پَنُن ؤزیٖر بُلٲیِتھ، بہٕ تُلَن یہِ لٔڑکی، بہٕ نِمَن یہِ پانَس سۭتۍ محل خان۔ بوٗزوا، بہٕ حظ چھُس اَکھ بادشاہ سُنٛد نیٚچوٗ۔ بہٕ نہ حظ دِمو نہٕ تۄہہِ یَتھ جنٛگلَس منٛز یِتھ کٲٹھۍ روزنہٕ بِلکُل تہِ کِہیٖنۍ۔ بوٗزوا، بہٕ حظ نِمو تُہۍ پانَس سۭتۍ، بہٕ حظ نِمو تُہۍ پانَس سۭتۍ۔ بوٗزوا، بہٕ نِمو تُہۍ پانَس سۭتۍ پَنُن محل خان، تَتہِ حظ روٗزِو تُہۍ آرام سان۔ تُہُنٛد یَتھ جنٛگلَس منٛز روزُن کُنسٕے زٔنِس نہ حظ گژھِ نہٕ جان بِلکُل تہِ کِہیٖنۍ۔ بوٗزوا، تُہۍ پرٛٲرۍزیو ییٚتھٕے، بہٕ حظ اَنَن ؤزیٖر اورٕ۔ بوٗزوٕ تۄہہِ؟ واے میٛانہِ خۄدا صٲبا، ٲخٕر گٔیَس بہٕ ژھٮ۪نہٕ بیٚیہِ تِمَن بارنٮ۪ن نِش۔ بہٕ کِتھ کٲٹھۍ کَرٕ ہا أمِس بادشاہ سٕنٛدِس نیٚچوِس سۭتۍ، کِتھ کٲٹھۍ کَرٕ ہا بہٕ أمِس شہزادَس سۭتۍ کَتھ؟ مےٚ چھُم نہٕ فِکرے تَران۔ واے میٛانہِ خۄدا صٲبا، یہِ گوٚو سٲلِم میٛانہِ وجہ سۭتۍ۔ مےٚ چھُ وٕنہِ تہِ شک زِ تِمو چھِ تِمَن میٛانٮ۪ن پوشَن تھپھ کٔرمٕژ، ییٚمہِ کہِ وجہ سۭتۍ تِم جانوَر چھِ بَنیمٕتۍ۔ مےٚ چھُ شک وٕنہِ تہِ زِ یِتھَے کٲٹھۍ چھِ دٔلیٖل سَپدیمٕژ۔ مگر بہٕ تھاوٕ تِمَن ہٕنٛدِ خٲطرٕ کانٛہہ نَتہٕ کانٛہہ نِشان۔ بہٕ تھاوٕ تِمنٕے پوشَن ہُنٛد بیول تھاوٕ بہٕ چھٔکرٲیِتھ یِم وَتہِ وَتہِ۔ یَپٲرۍ مےٚ یہِ بادشاہ نِنہِ، تَپٲرۍ روزِ سُہ بیول پَتھر گژھان۔ تَتھ روزَن اِنشاء اللہ کھَسَن تَتھ پوش۔ تِمَن روزِ نِشٲنی، اگر تِم زانٛہہ تہِ آیہِ مےٚ، زانٛہہ تہِ اگر تِم مےٚ یور آیہِ ژھارنہِ زِندگی منٛز۔ مےٚ چھُم نہٕ بیٚیہِ چارٕ بِلکُل تہِ کِہیٖنۍ۔ وۄنۍ تھٔکٕس، وۄنۍ پھٕٹٕس، وۄنۍ روٗزٕس نہٕ بقایات بِلکُل تہِ کِہیٖنۍ۔ یا میٛانہِ رۄبہِ کریٖمہ، وۄنۍ کر تہٕ پننُے رحم، پننُے سایہِ کر تہٕ وۄنۍ، کیٛازِکہِ بہٕ چھَسے نہٕ وۄنۍ ہٮ۪کان کِہیٖنۍ تہِ برداش کٔرِتھ۔